ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ زان پروگرامس منٛز تۄہہِ سارنٕے ہُنٛد خٲر مقدم۔ اللہ تعالیٰ سُنٛد فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ سٲری وارٕ وَتہِ۔ اللہ تعالیٰ تھٲینو خۄش تہٕ خۄشحال تہٕ بیٚیہِ دیٖنو رُت سونٛچنُک توفیٖق۔ بہٕ تُہُنٛد میزبان تنویٖر مقبوٗل تہٕ میون ساتھی فاروق فرنگی چھِ زان پروگرامس منٛز تۄہہِ سۭتۍ مُخٲطِب اکھ سدٕروار پروگرام ہٮ۪تھ۔ لاگہٕ بُلبُل پوشہٕ باغس وۄنۍ دِمس، لاگہٕ بُلبُل پوشہٕ باغس وۄنۍ دِمس، لالہٕ زارن یاسمیٖنن پَے ہٮ۪مس۔ جبلِ نوٗرس پٮ۪ٹھ چھُ پھوٚلمُت آفتاب، از حرا آمُت چھُ ہٮ۪تھ اُم الکتاب۔ خطبہٕ ما آسٮ۪م دِوان بر رحمتس، ہا گُلو تۄہہِ پَے دِیِو نا عٲجزس۔ آسہِ ما تشریٖف نیومُت تٔمۍ طایفس، سر بہٕ وتھرس بوسہٕ بیٚیہِ پاین دِمس۔ اہلِ طایف ٲسۍ پیمٕتۍ منٛز غفلتس، اوس ما دیُن دکہٕ روا تتھ رحمتس۔ طایفس ما توٚگ رٹُن واپس کٔڑِکھ، توٚگ نہٕ پہچانُن ایذا رۄب تٔمۍ دِتُکھ۔ چھکھ پیمٕژ ما پایہِ نازن پٮ۪ٹھ گرد، چھکھ پیمٕژ ما پایہِ نازن پٮ۪ٹھ گرد، گُل عذارس رنگ گُلٲبۍ ما گوٚو زرد۔ لالہٕ رویس پوشہِ تنہِ دیُتہس ایذا، لالہٕ رویس پوشہِ تنہِ دیُتہس ایذا، خوٗن پاین ہُنٛد بہٕ چشمو وتھرٕ ہا۔ کھۄرمہٕ باغس منٛز أژِتھ ما چھُم بِہِتھ، کھۄرمہٕ باغس منٛز أژِتھ ما چھُم بِہِتھ، تل کھٔزٕر کُلسٕے حقس کُن زوٚن کٔرِتھ۔ تیُتھ دیُتُکھ ایذا خدا آو بر قہر، درگُزر کٔر اے خدا چھی بے خبر۔ چھُکھ بلا شک رحمتن للعالمین، چھُس غلام محتاج چونُے دل حزیٖن۔ یِتھ ہیوٗ معنی خیز تہٕ وقار تہٕ باوقار شعر تخلیٖق کرن وول چھُنہٕ بیٚیہِ کانٛہہ۔ یِم چھِ ماسٹر جلال الدین بٹ، یِہُنٛد قلمی ناو چھُ محتاج گنستانی۔ یِم چھِ پیشہٕ کِنۍ ماسٹر یعنی اُستاد روٗدۍمٕتۍ۔ بوزن والٮ۪ن کرو گوش گُزار زِ مشہوٗر صوٗفی شٲعر رمضان بٹ گنستٲنۍ چھِ یِمن بٕڈِ بب۔ لہذا آسہِ یِمن تٔمۍ سُنٛد اثر ضروٗر تہٕ سُہ چھُ یِہنٛزِ شٲعری منٛز پرٛیران۔ ییٚمِس یُتھ مشہوٗر تہٕ معروٗف شٲعر یعنی رمضان بٹ گنستٲنۍ، یُس پننہِ وقتُک بلکہِ وٕنکیٚنس تہِ سٮ۪ٹھاہ مشہوٗر تہٕ قداور شٲعرن منٛز گٔنزراونہٕ یِوان چھُ، یِتھِس زٲنۍ کار تہٕ تجرُبہٕ کار اِنسان سٕنٛدِس سایس تل اوپ ژوپ آسہِ گوٚمُت، سُہ آسہِ ضروٗر اکھ سمجھدار تہٕ تجرُبہٕ کار مُصنف تہٕ خۄدا پرست رُت اِنسان تہِ۔ محتاج صٲبس تہٕ تۄہہِ درمیان بنہٕ نہٕ بہٕ زیادٕ ٹھوٚر کینٛہہ، بلکہِ کرٕ بہٕ پننِس ساتھی فاروق صٲبس استدعا زِ تِم کرن محتاج صٲبس نِش تمام أنٛدرِم راز نٮ۪بر کڑنٕچ بھرپوٗر کوٗشش، یُتھ بوزن والٮ۪ن کینٛہہ پلہِ پیٚیہِ۔ فاروق صٲب۔ رسولِ خدا مصطفیٰ خوٗبصوٗرت، رسولِ خدا مصطفیٰ خوٗبصوٗرت، چھُ میونُے محمد سٮ۪ٹھاہ خوٗبصوٗرت۔ یہِ شفقت، محبت، شرافت، رفاقت، یہِ شفقت، محبت، شرافت، رفاقت چھِ وصفِ محمد ادا خوٗبصوٗرت۔ مزمل، مدثر تہٕ یاسین طٰہٰ، مزمل، مدثر تہٕ یاسین طٰہٰ چھِ لقبِ محمد تہِ کیٛاہ خوٗبصوٗرت۔ زان پروگرام وٕچھن وٲلۍ تہٕ بوزن وٲلۍ کٔرۍتن JJ studio مدوَن کہِ ٹیٖم طرفہٕ مایہِ بٔر سلام قبوٗل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ زان پروگرام کِس أزکِس شُمارس منٛز چھِ سون قلمکار، مشہوٗر تہٕ معروٗف قلمکار جناب محتاج گنستانی صٲب۔ محتاج گنستانی صٲب، تُہُنٛد چھُ پروگرامس منٛز خٲر مقدم۔ أسۍ چھِ تۄہہِ وَژھِ وٲنۍ زِ یَتھ زان پروگرامس منٛز خۄش آوے کران۔ ییٚمہِ پروگرامُک دستوٗرٕے چھُ زِ یُس شٲعر چھُ آسان، یہِ چھِ پنٕنۍ زان پننہِ زبٲنہِ، پننہِ آیہِ تہٕ پننہِ ترایہِ ناظریٖنن تام واتناوان۔ لہذا کرو تۄہہِ تہِ یی گُزٲرِش، تُہۍ دِیِو پنٕنۍ زان، زامٕتۍ، پرٛتھیمٕتۍ، سکوٗلِنٛگ کتہِ گٔے تہٕ کِتھ پٲٹھۍ گٔے، تہٕ ناظریٖن تہِ بوزن تہٕ أسۍ تہِ بوزو۔ کٔرِو حظ بسم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گنستان بستی منٛز روزن وول أکِس بہلہِ پایہِ کِس صوٗفی شٲعر تہٕ گۄنمات حضرت رمضان بٹ علیہ رحمہ سٕنٛدِ گرِ چھُس بہٕ جلال الدین پیوٚمُت تھنہٕ۔ اہن حظ۔ تھنہٕ پٮ۪تھ چھُنم مٲلۍ مٲج جمعہ دۄہ تھنہٕ پٮ۪نہٕ کہِ بٲعثہٕ جلال الدین ناو تھوومُت۔ ماشاء اللہ، ماشاء اللہ۔ بہرحال، ابتدٲیی تعلیٖم کٔر مےٚ ییٚتھۍ بستی منٛزٕے حٲصِل۔ اما پٲنٛژمہِ جمٲژ تامَتھ اوس ییٚتہِ سکوٗل، تَمہِ پَتہٕ پیوٚو مےٚ مِڈل سکوٗل گاڈٕ کھۄڈ گامُت گژھُن، ییٚتہِ مےٚ ٲٹھمہِ جمٲژ پاس کٔرِتھ سُمبل ہاے سکوٗلَس منٛز دٲخلہٕ نیوٗ۔ سُہ اوس توٚتامَتھ ہاے سکوٗل تہٕ 10مہِ جمٲژ پاس کٔرِتھٕے اوس پٮ۪وان کالیج جویِن کَرُن۔ 10مہِ جمٲژ پاس کٔرِتھ کوٚر مےٚ، بیمنا کالیج اوس حال حالٕے تعینات سَپُدمُت، تَتھ اوس دوٚیِم ؤری ایسٹیبلش گٔمتِس۔ اہن حظ۔ تہٕ مےٚ نیوٗ تَتہِ دٲخلہٕ تہٕ گریجویشن کٔر مےٚ تٔتی۔ تہٕ گریجویشن مُکمل کرنَسٕے سۭتۍ گوس بہٕ تعینات بحیثیت مُدرِس محکمہ تعلیٖمَس منٛز۔ پَتہٕ یَتھ دوران مےٚ پرٛایویٹ پوسٹ گریجویشن دِوان اَتہِ یونیورسٹی آف کشمیر تھرٛوٗ اردوٗ سبجیکٹس منٛز کٔر۔ اہن حظ۔ تہٕ چوٗنٛکہِ بہٕ روٗدُس مُختٔلِف جایَن اَتھ دوران پنٕنۍ فرائض منصبی انجام دِوان تہٕ ترقی تہِ روٗز سپدان۔ بہٕ گوس 2003 منٛز ماسٹر تہٕ 2013 منٛز گوس بہٕ بحیثیت لیکچرر تعینات تہٕ آس تعینات کرنہٕ اور یہِ ہسا یہِ نوگام ہایر سیکنڈری منٛز۔ اہن حظ۔ تہٕ نوگام ہایر سیکنڈری پٮ۪ٹھَے سپدُس بہٕ سُبکدوش 2014 منٛز، جنوری 2014۔ تہٕ تَتہِ پٮ۪ٹھٕ لوٚگُس بہٕ پنٛنِس موروثی کارَس سۭتۍ، یُس اَسہِ بِلکُل بُڈۍ بَبَن اوس تھوٚومُت، چوٗنٛکہِ میٛٲنِس بُڈۍ بَب حضرت رمضان بٹ علیہ رحمہس پَتہٕ اوس میون باب صٲب، مگر یوٚدوَے تِمو پَنُن کلام چھُنہٕ گیومُت کینٛہہ، البتہ مٲلۍ سُنٛد اوس سُہ لَلہٕ کھۄل کران تہٕ تِم تہِ ٲسۍ با فقیٖر تہٕ سٮ۪ٹھاہ جان بُزرگ۔ تَمہِ پَتہٕ اوس مےٚ برادر، زیوٗٹھُے برادر، تِمن اوس عبدالخالق بٹ ناو، تہٕ خالہٕ ٹوٹھ نٲے تہٕ خالہٕ بٹ نٲے ٲسۍ تِم زاننہٕ یِوان۔ تِم ٲسۍ ملنگ تہٕ زبردست ملنگ، اللہ تعالیٰ ہن سٲمۍ تِم تہِ۔ تہٕ وٕنکیٚنس چھُ یہِ کار بہٕ ہٮ۪تھ مَتہِ، خاص کر پننِس بُڈۍ بب سُنٛد، یُس سُہ تَمہِ ساتہٕ تِمو کلام چھُ گیومُت، تَتھ مُتعلق تحقیٖق، سُہ شہر پٲر، سُہ ژھانٛڈُن، کَپٲرۍ کَپٲرۍ چھُ سُہ، تہٕ سُہ چھُس بہٕ سُہ وٕنکیٚنَس سُہ کامہِ ہن مَتہِ ہٮ۪تھ۔ تہٕ اَتھ سۭتۍ سۭتۍ چھُس بہٕ یِم، یہِ ہسا یہِ، پَنٕنۍ کینٛہہ تخلیٖق تہِ کران۔ تہٕ بہرحال، یہِ چھُ میون یہِ سفر، یُس یِتھ پٲٹھۍ پَکان چھُ تہٕ وُنیُک تام تہِ چھُ پَکان۔ محتاج صٲب، اتتھ کرو ضمنن عرض، یتھ، مطلب، تُہۍ ٲسِو لیکچرر، کتھ، تُہۍ ٲسِو حظ اردوٗ سبجیکٹس منٛز؟ اردوٗ سبجیکٹ۔ تیٚلہِ ہٮ۪کو حظ أسۍ یہِ ؤنِتھ، زٕ صوٗرتہٕ درٛاے حظ یتھ کارس سۭتۍ، یتھ ادبہٕ کِس دُنیاہس سۭتۍ، اور کُن زوٚن پھِرنُک۔ یا تہِ چھُ یہِ، مطلب، سبجیکٹُک اثر، نتہٕ چھُ تۄہہِ یہِ موروثی۔ تُہۍ کیٛاہ چھُو پننہِ جایہِ خیال حظ؟ بہٕ کرٕ وۄنۍ یِتھ پٲٹھۍ عرض زِ مےٚ اوس اکھ شوق اکھ ابتدا پٮ۪ٹھَے تہِ، زِ بہٕ اوسُس کوٗشِش کران، اگر بہٕ بوزٕ ہا کینٛہہ، بہٕ اوسُس تتھ پٮ۪ٹھ کوٗشِش کران سرنٕچ۔ اہن حظ۔ تہٕ یُتھُے بہٕ پرٛتھیٛاس، وارٕ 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 بَڑیٛاس، مےٚ پیوٚو یہِ زوٚن زِ میٛانہِ یَتھ، بہٕ چھُس تَمہِ گَرُک اَکھ فرد اَکھ، یَتھ گَرَس منٛز اَکھ تیُتھ شمع اَکھ چھُ روشَن سَپُدمُت، یَس مُتعلق واریاہ کَم زان چھےٚ۔ تہٕ مےٚ پیوٚو بہر صوٗرت، یُس یہِ کٲشُر چھُ، کٲشرِ سۭتۍ لوے کھوے اَمہِ غرضہٕ تھاوُن تہٕ بیٚیہِ اَتھ سۭتۍ مُنسلِک روزُن۔ مُنسلِک روٗزِتھ ییٚمہِ ساتہٕ بہٕ پننِس بٕڈۍ بب سُنٛد کلام روٗدُس پران، اہن حظ۔ اتھ پرنس سۭتۍ روٗدُس بہٕ لیکھان تہِ۔ وارٕ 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 آے مےٚ واقعی تِم آواز زن آے مےٚ بذاتِ خود پانے۔ تہٕ مےٚ چھُ سمجھمُت تَتہِ سۭتۍ بس یِہوٚے اکھ کتھ زِ ژھانٛڈن وول چھُ مُرادس واتان۔ یہِ کتھ گنے مےٚ سۭتۍ۔ کیازِ بہٕ چھُس وٕنکیٚنس واقعی شُکُر خۄداے تعالیٰ ہس کُنتھ کٲشُر لیکھِتھ تہِ ہٮ۪کان بڑٕ فٔسٹ کلاس پٲٹھۍ، پٔرِتھ تہِ ہٮ۪کان تِتھے پٲٹھۍ یِتھ پٲٹھۍ بہٕ اردوٗ وٕنکیٚنس پٔرِتھ ہٮ۪کان چھُس یا باقٕے چھِ۔ تہٕ شُکُر خۄداے تعالیٰ ہس کُنتھ، یہِ چھُ بہرحال کل کرنہٕ سۭتۍ بقولِ شیخ پاک علیہ رحمہ، کالے کرکھ کٔجی مرکھ۔ بِلکُل۔ بِلکُل، بُنیٲدی کتھ چھِ سۄے حظ۔ تہٕ شُکُر خۄداے تعالیٰ ہس کُن، بیٚیہِ یُس زن مےٚ منٛز سُہ اکھ ہمت اکھ پٲدٕ گٔے، ہے، بہٕ چھُس تَمہِ گرُک، ییٚمہِ گرُک سُہ بہلہِ پایُک بُزرگ، بِلکُل، یُس سٮ۪ٹھاہ کم وُنہِ وَنہِ چھُ، سُہ کِتھ کٔنۍ گژھِ وَنہِ؟ تَمہِ خٲطرٕ چھُ مےٚ قلم تُلُن، تَمہِ خٲطرٕ چھُ مےٚ قلم۔ بیٚیہِ اوس یہِ قُدرتی کتھا، چھُ دراصل آسان عنایت، چھُ عنایتٕے آسان۔ تہٕ حالانکہِ مےٚ چھُ اردوٗوَس منٛز تہِ لیوٗکھمُت تہٕ کٲشرِس منٛز تہِ چھُ، کٲشرِس منٛز چھُ مےٚ زیادَے پَہنَس لیوٗکھمُت۔ بِلکُل حظ۔ یَپٲرۍ چھِ ناظریٖن حظ اِنتظارَس زِ أسۍ بوزٕہاو محتاج گنستانی صٲبُن کانٛہہ کلام حظ۔ اگر تُہۍ پننہِ مٔدرِ تہٕ میٹھِ ہَٹہِ اَسہِ تامَتھ یہِ پَنُن کلام واتنٲیِو، سُہ روزِ نوٲزِش۔ بہتر حضور۔ بسم اللہ الرحمن الرحیم۔ سٔرِتھ کثرت پھٔلِم گُلزار، بہٕ چھُس بایار در اذکار۔ وُچھُم باغس چمن بسیار، بہٕ چھُس بایار در اذکار۔ سٔرٕم کثرت بنیاس باہوش، مےٚ گوٚنٛڈنم لول نارن جوش۔ مٔشِم غفلت چھُس بیدار، بہٕ چھُس بایار در اذکار۔ سفر عشقُن کرٛیوٗٹھ کوتاہ، مےٚ چھُم رہبر تہِ سۭتۍ ہمراہ۔ سرا منزلہ بہٕ چھُس ہوکار، بہٕ چھُس بایار در اذکار۔ اژِتھ ظُلمات مےٚ چھُم أنٛزرُن، یہِ ووٚننم یارنٕے تھاو زوٚن۔ أژِتھ ظُلمات مےٚ چھُم أنٛزرُن، یہِ ووٚننم یارنٕے تھاو زوٚن۔ سٔرِتھ کثرت گٔژھی اظہار، بہٕ چھُس بایار در اذکار۔ بِہِتھ دم ہیٚتھ چھِ مٔتۍ مستان، تِمو مویہِ چوکھ ساقٕے وان۔ کران سٲلا اژان دربار، بہٕ چھُس بایار در اذکار۔ گٔژھِتھ فِکرن سٔرِتھ کثرت، لبکھ ہر جایہِ ژٕے وحدت۔ چھُ تھاوُن زوٚن پنُن بیدار، بہٕ چھُس بایار در اذکار۔ کران محتاج روز کثرت، وصل حٲصِل گٔژھی وحدت۔ کران محتاج روز کثرت، وصل حٲصِل گٔژھی وحدت۔ بہٕ کثرت چھُکھ ژٕ محرم کار، بہٕ چھُس بایار در اذکار۔ سٔرِتھ کثرت پھٔلِم گُلزار، بہٕ چھُس بایار در اذکار۔ واہ واہ، ماشاء اللہ۔ کَرٕ بہٕ ضمناً اکھ عرض۔ محتاج صٲبَس زِ اَمی منٛز یہِ شعر وٕچھِتھ، سفر أسۍ کُن چھُ کوٗتاہ کرٛیوٗٹھ، مےٚ چھُم رہبر تہِ سۭتۍ ہمراہ۔ کرٛیوٗٹھ کوٗتاہ، مےٚ چھُم رہبر تہِ سۭتۍ ہمراہ۔ یہِ مےٚ چھُم رہبر تہِ سۭتۍ ہمراہ، مطلب، یہِ کٔمِس کُن چھُو تُہۍ کران حظ اِشارٕ؟ تۄہہِ چھا ذٲتی طور کانٛہہ رہبر یا پننِس رہبرس کُن، پننِس رہبرس مطلب، أمِس بٕڈببس ورٲے بیٚیہِ کانٛہہ؟ بہٕ کرٕ عرض یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ بہٕ مُکمل فِکر درٛاو بنیوس، لگ بگ اوس یہِ PUC class پاس کٔرِتھ۔ اہن حظ۔ تِمن دۄہن اوس PUC first year, second year تہٕ تھٲڈ یِیر۔ Third year. First year یُس مےٚ اوس یہِ، بہٕ نیوٗہَس اوقافُک پریزیڈنٹ، یہِ نہ یہِ سیکرٹری بنٲیِتھ۔ اچھا۔ ییٚتہِ بنووہَس بہٕ اوقافُک سیکرٹری، کیٛازِ مےٚ اوس یہِ ہل بل کل نہ ہیٚچھنُک کرنُک اوس مےٚ برونٛٹھٕے۔ میتھ اوس مےٚ بڑٕ تگان، یہِ خاص کر یہِ حساب تھاوُن یہِ۔ تہٕ یِمو نیوٗہَس بہٕ سیکرٹری اَتھ بُنیادَس پٮ۪ٹھ۔ سیکرٹری نِنَس کِس صوٗرتَس منٛز، چوٗنٛکہِ مےٚ تُل اَکھ سٹیپ اَکھ اَتھ دوران، بہٕ اوسُس تھوڑا قرآن شریٖف اوسُس بہٕ أکِس مولوی صٲبَس نِش گوٚمُت پَرنہِ، تِمو پَرنووُس بہٕ قرآن شریٖف، تہٕ پَتہٕ بَڑیو مےٚ زیادٕ شوق اَمہِ شریعتُک، تہٕ مےٚ کٔر کوٗشِش یہِ ہیٚچھنٕچ حظ، اَتھ سَننٕچ۔ سٔنِتھ گٔے کٲم حظ، بہٕ ووتُس یَتھ نتیٖجَس پٮ۪ٹھ، مجھے کچھ حاصل کرنا ہے۔ حالانکہ بہٕ اوسُس تقریٖباً 20-25 ؤرِیَن حظ واز تہِ پَران۔ ماشاء اللہ۔ آ، بِلکُل، بہٕ اوسُس، آ، بِلکُل، بِلکُل جِناب۔ تہٕ اِمامت کٔر مےٚ واریاہَس کالَس اَتھ دوران، نوکری دوران، سٔروِس دوران تہِ کٔر مےٚ، مگر واز اوسُس بہٕ اکثر بیشتر پَران پنٛنِس مسجد، باقٕے مسجد شریٖفَن تہِ پوٚر مےٚ، تہٕ ییٚتہِ اوسُس اکثر پَران، تقریٖباً مِلٹنسی ہُنٛد زٕ حصہٕ اوسُس بہٕ برابر واز پَران۔ تہٕ بہرکیف، مگر پَتہٕ اَتھ دوران پیوٚو مےٚ زوٚن کٲنٛسہِ نِش، بہٕ چھُس اَکہِ دۄہ لیکھان اُردو غزل اَکھ، أتھۍ منٛز کوٚر مےٚ یہِ ہسا صاحبِ بصیٖرت، یہِ آو مےٚ، مےٚ ووت خیال تہٕ بہٕ گوس أکِس فقیٖرَس نِش۔ شُکُر اللہ تعالیٰ ہَس کُنَتھ، تِم چھِنہٕ وٕنکیٚنَس باقیدِ حیات موٗجوٗد کینٛہہ۔ تہٕ بہرحال تِہٕنٛز کَتھ چھِ ضروٗری، تِہٕنٛز کَتھ چھِ ضروٗری وٕنکیٚنَس۔ بہرکیف، تہٕ پَتہٕ ییٚلہِ تِم باقاعدٕ حیات روٗدۍ نہٕ، تہٕ وقت گوٚو گُزران تہٕ یہِ وقت ووت، مےٚ سوٗنٛچ، مےٚ دوٚپ، نہ، مےٚ گوٚژھ لایق، تِم ٲسۍ باشریعت، سُہ فقیٖر اوس نہٕ باشریعت۔ تہٕ پَتہٕ سوٗنٛچ مےٚ، مےٚ دوٚپ، نہ، وٕنکیٚنَس تہِ گٔژھ آسٕنۍ نظر گُزر کٲنٛسہِ ہِنٛز۔ تہٕ پَتہٕ ترٛوو مےٚ سر پَنُن بیٚکِس فقیٖرَس برٛونٛہہ کَنٮ۪ن۔ تہٕ تِمو دیُت مےٚ، یہِ چھُ گۄڈٕنِچ کَتھ، یہِ چھُ، آ، بہٕ چھُس وٕنکیٚنَس یُس ییٚمیُک تہِ یہِ غزل چھُ تِہِنٛدسٕے وَننَس پٮ۪ٹھ مےٚ لیٖچھمٕژ۔ تِم آے، بہٕ اوسُس ییٚتہِ سونٛچانسٕے، سونٛچنَسٕے سۭتۍ اوسُس بہٕ۔ مگر چھُس یِتھ پٲٹھۍ بِلکُل پَتھ کُن ترٛٲیِتھ۔ مےٚ گوٚژھ دروازٕ تھاوُن، مےٚ تُل کَلہٕ تھوٚد، مےٚ کٔر سلام۔ مگر یُتھُے مےٚ سلام کٔر، مےٚ آو سلام کرنَسٕے منٛزٕے آو مےٚ یہ خاص ہوگا، یہ کوئی عام نہیں ہے۔ بہٕ ووٚتھُس تھوٚد، مےٚ کوٚر یہِ رٔسیٖو۔ بِلکُل، مےٚ ووٚنمو نا تۄہہِ، ییٚلہِ اللہ تعالیٰ چھُ تِمن ہاوان پَتھ۔ پٮ۪ٹھَے کران نظر اللہ تعالیٰ۔ بِلکُل۔ بہٕ ووٚتھُس تھوٚد، مےٚ کٔرۍ یِم رٔسیٖو تہٕ بیٚہنٲیِم ییٚتٮ۪تھ، پانہٕ بیوٗٹھُس ییٚتٮ۪تھ۔ یِمو مانیو نہٕ کِہیٖنۍ، بہرکیف، یِم حظ، یُتھُے یِم بیٖٹھۍ تہٕ دوٚپُکھ، "کیٛاہ چھُو کران؟" بہٕ حظ اوسُس سونٛچان یِتھ پٲٹھۍ، کیٛازِ واریاہ خیال حظ یِوان۔ دوٚپُن، "کثرت چھُکھا زانان، کثرت کیٛاہ گٔیہِ؟" یہِ چھُ أمۍ سُنٛد گۄڈٕنیُک لفظ مےٚ۔ اہن حظ۔ آ۔ مےٚ دوٚپمَس، "بہتر حظ، تُہۍ کٔرِو حظ وضاحت۔" دوٚپُن، "نہ، آز بوزٕ بہٕ گۄڈٕ، بہٕ بوزٕ تُہٕنٛدے نِش، بہٕ آسہٕ تَوَے۔ بہٕ چھُس یَتھ کُن بِہِتھ، یِم چھِ تَموکھ چٮ۪وان، یِمَن بوٚر مےٚ تَموکھ، تَموکھ چٮ۪وان۔ بہٕ چھُس قلم تُلان، لیکھان اَتھ، پیوٗنٛتاہ، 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 پیوٗنٛتاہ۔ مےٚ لیکھۍ زٕ پانٛژھ شعر لیکھۍ مےٚ، دوٚپُن، کیٛاہ لیوٗکھُن؟ مےٚ پوٚر یہِ، دوٚپُن، بالکل گٔے کثرت، آ، بالکل، بالکل یہی میں چاہتا ہوں۔" یعنی، آ، یعنی، یہِ نہٕ فرق کرکھ کٲنٛسہِ منٛز۔ چاہے کوئی چھوٹا ہو یا بڑا، اونچ ہو یا نیچ، کوئی ہو، اب پانس برونٛہہ، پانس ہیوٚر زٲنۍزٮ۪کھ۔ یکسانیت کٔرۍ زِ پٲدٕ۔ پننیو پٮ۪ٹھ پرایَن تامَتھ۔ ہندو ہو، مسلمان ہو، کوئی ہو، یہ نہیں سمجھنا کہ بہٕ چھُس اکھ، یہِ چھُ بیٛاکھ۔ محتاج صٲب، ناظریٖن ٲسۍ یہِ تُہٕنٛز غزل بوزان۔ اَمہِ غزلہِ تَلٕے چھُ باسان زِ یہِ چھُ تٔمۍ اِنسانَن لیٚچھمٕتۍ، تٔمۍ قلم کارَن لیٚچھمٕتۍ، یُس صوٗفیتَس سۭتۍ واٹھ چھُ تھاوان۔ اَتھ منٛز چھُ تۄہہِ ذِکِر کٔرمٕژ، یہِ ہا یہِ، بہٕ چھُس بایار در اذکار۔ اتھ منٛز چھُ وۄستاد کرُن ضروٗری، حالانکہ تِہُنٛد ووٚنوٕ تۄہہِ، مگر ناو ووٚنوٕ نہٕ تۄہہِ تِہُنٛد، اسمِ شریٖف۔ حقیٖقت چھُ، تِمن چھُ اسمِ شریٖف حظ غلام محی الدیٖن کھانڈے۔ روزان کتہِ حظ؟ تِم چھِ روزان غلام محی الدیٖن کھانڈے۔ کھانڈے، اہن حظ۔ بُنیٲدی ییٚلہِ وَنو، وٕچھِو حظ، یِم میٲنِس مُرشِد سُنٛد بٕڈِ بب یُس اوس، تِمن اوس ناو عزیٖز کھٲنٛڈ۔ اہن حظ۔ عزیٖز کھٲنٛڈ اوس بٹ صٲبس، میٲنِس بٕڈِ ببس، رمضان بٹُن طٲلب۔ تہٕ پتہٕ بنیو سُہ تٔمِس، سُہ اوس تٔمِس پیٖر بوج، پتہٕ بنیو سُہ طٲلب اندازُکُے تہِ، کیازِ تِمو چھُ اکھ چیٖزا اکھ کوٚرمُت حٲصِل بٹ صٲبس نِش۔ گوٚو، اتھ چھُ اَسہِ کیٛاہ تامَتھ پرٛٲنۍ تہِ کیٛاہ تامَتھ۔ موروثی چھِ۔ کتہِ یہِ روزان؟ یِم حظ روزان اَتہِ، شالبُگ۔ اچھا۔ شالبُگ گاٹھس پٮ۪ٹھٕے۔ اہن حظ، گوٚو صوفیتُک مقصد تہٕ مُراد، بِلکُل، چھِ گۄڈٕنٮ۪تھ کثرت کرٕنۍ۔ صحیح۔ یعنی کہِ پنُن تہٕ پر یہِ کُنُے زانُن۔ بِلکُل۔ کیٛاہ حظ تۄہہِ باسان أکِس صوفی حقیٖقت۔ اِنسانَس تہٕ أکِس عام اِنسانَس کیٛاہ فرق چھِ؟ حقیٖقت چھِ۔ وٕچھ حظ، صوفی یُس چھُ، سُہ چھُ، بہٕ کَرٕ یِتھ پٲٹھۍ تۄہہِ، أسۍ چھِ ژور ییٚتٮ۪تھ۔ اہن حظ۔ نہ، یہِ چھُ اَکھ۔ بِلکُل۔ یہ میرا یکسانیت۔ نظریہ، یہ میرا، نہ، نہ، اَکھ، یہ ایک ہے۔ یہ بھی وہی ہے جو اس کو دیکھ رہا ہے، میں جو دیکھ رہا ہوں، یہ وہی ہے جو کہہ رہا میں، کہنے والا اور سننے والا۔ سننے والا اور دیکھنے والا۔ دیکھنے والے جو ہیں، بس یہ ایک ہے۔ ایک ہے۔ So far as I am concerned. یہِ چھُ ییٚمیُک تہِ بُنیٲدی، اور یہِ زٲنِتھ ووتُس بہٕ یَتھ نتیٖجَس پٮ۪ٹھ زِ یکوت گوٚو اَتھ حدس تام قٲیِم زِ میں، اس کا میں، اشارہ مجھے ملتے ہیں عوام میں جا کر، باہر جا کر، گھر سے نکل کر۔ بِلکُل، بِلکُل۔ تہٕ تہِ چھَنہٕ ضروٗرت دۄہراونٕچ کِہیٖنۍ۔ کیٛاہ؟ اچھا، أکِس صوٗفیَس، أمِس چھِ حظ یہِ لٲزمی وۄستاد کَرُن کِنہٕ یہِ ہیٚکہِ اَمہِ وَرٲے تہِ اَتھ کارَس منٛز ؤتھِتھ؟ بہٕ کَرٕ اَکھ کَتھ عرض۔ محنت چھِ اِنسانَس کُنہِ تہِ جایہِ واتناوان۔ بِلکُل، بِلکُل۔ ییٚلہِ محنت کَرِ اِنسان، پَتہٕ چھُ یِہوٚے محنتٕے أمِس وَنان، پَتہٕ گژھِ رہبر نہیں جی، اس کے بغیر بھی آپ نہیں اصلی منزل حاصل کر سکتے ہیں، کسی کے پاس جاؤ۔ یِہوٚے محنتٕے چھَس پَتہٕ وَنان۔ أمِس پَتہٕ یہِ کٔرِن کوٗشِش۔ استاد ہونا چاہیے۔ ہاں، یہِ کٔرِن کوٗشِش۔ مطلب، گۄڈٕ کٔرِن، گۄڈٕ چھُ کَرُن سٹارٹ، چھُنہٕ یُن زیٖرو پٮ۪ٹھ کٔرِو تُہۍ سٹارٹ۔ پَتہٕ ییٚلہِ تُہۍ ہیوٚر ہیوٚر کھٔسِو، یِہوٚے یُس یہِ سٹارٹ تۄہہِ نیوٗ نا، یِہوٚے وَنیو تۄہہِ پگاہ۔ ہے، کَلہٕ ترٛاوتا کٲنٛسہِ برٛونٛہہ کَنہِ؟ بِلکُل۔ کَلہٕ ترٛاوتا کٲنٛسہِ؟ محتاج صٲب، أسۍ تھاوو کَتھ باتھ جٲری تہٕ بیٚیہِ بوزہو تُہٕنٛدِ زیوِ حظ، تُہٕنٛدِ زبٲنۍ کلام حظ۔ یہِ پَرٕ بہٕ کلام حظ، مگر ترنمس منٛز پَرو نہٕ کینٛہہ، تحت اللفظی پَرو۔ چلو، ٹھیٖک حظ۔ دٲیِم چھُ تھاوُن در نظر۔ دٲیِم۔ اَتھ چھُ ردیٖف یِہوٚے بنیومُت۔ دٲیِم چھُ تھاوُن در نظر۔ یارن بہٕ کوٚرنس باخبر، دٲیِم چھُ تھاوُن در نظر۔ قٲیِم سٔرِتھ از بر تہِ کر، دٲیِم چھُ تھاوُن در نظر۔ سِر پٲٹھۍ کتھ تٔمۍ بٲونم، وتھ سۄے سلوٗکٕچ ہٲونم، تٔمۍ شایہِ دوٚپنم کر صبر، دٲیِم چھُ تھاوُن در نظر۔ اللہ تہٕ ہو ہو یار کرُن، امرس مےٚ دوٚپنم مٲل برُن، للوُن چھُ سُے شام و سحر، دٲیِم چھُ تھاوُن در نظر۔ پیوند مےٚ ینہٕ کوٚرنم دِلس، گُلزار پھُلۍ میٲنِس شِلس، مۄلوان چھُس تٔمۍ سُنٛد بجر، دٲیِم چھُ تھاوُن در نظر۔ دوٚپنم بنُن گُدرُن پنُن، سِر گژھِ نہٕ غٲرس نِش ونُن، اخلاص بٲگر سُے پزر، دٲیِم چھُ تھاوُن در نظر۔ صد مرحبا تس یارسٕے، صد مرحبا تس یارسٕے، قٲیِل کوٚرُس ییٚمۍ کارسٕے، اللہ تہٕ ہو چھُم در جگر، دٲیِم چھُ تھاوُن در نظر۔ ٲخری شعر چھُم عرض، نۄقطن مےٚ ووٚننم کٲملن، نۄقطن مےٚ ووٚننم کٲملن، محتاج سر خم کر کتھن۔ نۄقطن مےٚ ووٚننم کٲملن، محتاج سر خم کر کتھن۔ محرم گژھکھ مۄکلی نظر، دٲیِم چھُ تھاوُن در نظر۔ صحیح کتھ۔ بِلکُل۔ مۄختار صٲب، أتھۍ درمیان وَنو أسۍ یہِ تُہۍ، تۄہہِ کۭژاہ چھِ یِم پَنٕنۍ شٲعری وٕنیُک تام شایع کٔرمٕژ؟ یہِ کٔژ کِتاب آسہٕ؟ شٲعری چھَنہٕ مےٚ وٕنہِ مُکمل ہۄ شٲعری کٔرمٕژ شایع کینٛہہ، البتہ نعتیہ چھُ مےٚ، نعتیہ کلام اکھ حصہٕ۔ نبی چھُ رحمت بٲگران۔ نبی چھُ رحمت بٲگران نٔو کِتاب۔ تَتھ منٛز چھُنہٕ سٲری نعت آمٕتۍ وٕنہِ کینٛہہ، أڑۍ چھِ وٕنہِ چھاپنَے۔ تہٕ بیٚیہِ چھُ مےٚ اَمہِ نٮ۪بر، یہِ ہسا یہِ، عرفان، فبأي آلاء ربكما تكذبانٕچ کٲشِر منظوٗم تشریح کٔرمٕژ۔ اہن حظ۔ کٲشِر منظوٗم تشریح۔ بیٚیہِ تہِ چھِ واریاہ کِتاب۔ ویسنے چھِ ییٚتنَس یہِ رمضان بٹٕنۍ۔ بیٚیہِ چھِ یہِ بیٛاکھ کِتاب ییٚتنَس۔ یہِ چھُ ابتدائی، مےٚ چھُ یہِ اردوٗوَس منٛز لیٖچھمٕژ، احتساب۔ احتساب۔ یہِ چھُ مےٚ اردوٗوَس منٛز اِسلامِک آوُٹ لُک مُطابِق، یہِ چھُ اردوٗوَس منٛز لیٖچھمٕژ مےٚ۔ یہِ چھُ دورِ جدیٖد اور تصوف۔ اردوٗوَس منٛز حظ۔ یہِ تہِ چھُ مےٚ اردوٗوسٕے منٛز۔ وٕنکیٚنَس کوٗتاہ چھُ ییٚمہِ تصوفٕچ اہم ضروٗرت؟ یہِ چھُ ساینس اور تصوف۔ اہن حظ۔ کیازِ وٕنکیٚنَس یِم زَن معاشرٕ سون چھُ، لۄکٕٹۍ لۄکٕٹۍ یِم زَن چھِ سٲنۍ پود یۄس وۄپدان چھِ، اہن حظ۔ تِم چھِ تھوڑا گژھان نَمہِ تصوف کہِ تصوُر نِش ہنا دوٗر پہنَس۔ صداے دراز کیٛاہ چھُ؟ یہِ چھُ صداے دراز چھُ کلامِ رمضان بٹ، میٲنِس بٔڈۍ بب سُنٛد کلام، صداے دراز کلامِ رمضان بٹ گنستان۔ اکھ نندُن تہِ تٔمۍ سُنٛد؟ نہ، یتھ منٛز چھُنہٕ اکھ نندُن کینٛہہ، اکھ نندُن چھُ مےٚ الگ چھپومُت، تتھ چھُ تھوٚومُت ناو تتھ کِتابہِ ہٕنٛدِ اسرٲرۍ تجرُبہٕ گاہُک مۄلُل تجرُبہٕ۔ اچھا۔ اسرٲرۍ تجرُبہٕ گاہُک اکھ مۄلُل تجرُبہٕ، رمضان بٹُن اکھ نندُن۔ اہن حظ۔ یہِ چھِ بٔڑ کِتابہِ ہن بنیمٕژ، یہِ چھِ مےٚ لیٖکھمٕژ حظ۔ عرفٲنی آلو کیٛاہ حظ چھُ؟ یہِ گوٚو اچھر وٮ۪ژھنَے حظ۔ یہِ اچھر وٮ۪ژھنَے چھِ رمضان بٹن گیومٕژ۔ یتھ کِتابہِ منٛز چھِ اچھر وٮ۪ژھنَے آمٕژ، تٔتھۍ چھِ مےٚ یہِ کٔرمٕژ تشریح۔ اہن حظ۔ الف بے برابر یے یس تامَتھ چھِ یہِ تشریح کٔرِتھ تتھ۔ یہِ چھُ تَمیُک تشریح تہِ تہٕ تفسیٖر تہِ۔ کٔر تفسیٖر۔ چلو ٹھیٖک۔ تہٕ یُس یہِ چھُ، یہِ چھُ عرفٲنی آلو رمضان بٹنہِ شٲعری ہٕنٛدِ ٲنہٕ مٔنٛزۍ۔ رمضان بٹنہِ شٲعری ہٕنٛدِ ٲنہٕ مٔنٛزۍ۔ تہٕ تشریح۔ بِلکُل۔ تہٕ اَمہِ مٔزیٖد تہِ چھِ مےٚ کٲم چھو تۄہہِ کٔرمٕژ بٔڈۍ ببس مُتعلِق تہِ تہٕ پانس مُتعلِق تہِ، تُہۍ چھِو سٮ۪ٹھاہ۔ یہِ چھُ عنایت حظ تِہُنٛدُے۔ اہن، یہِ چھِ پٮ۪ٹھ بہرحال۔ فقیٖر سٕنٛزٕے نظر۔ محتاج صٲب، ییٖژاہ کٲم کٔرِتھ پھِرہاو أسۍ بیٚیہِ یور کُنَتھ۔ یُس تصوف چھُ، چوٗنٛکہِ یِم شٲعر یِتھۍ، یِم چھِنہٕ بار بار میلان کینٛہہ، یہِ چھِ تبرُکٕے آسان حظ۔ تہٕ کمن کمن چیٖزن پٮ۪ٹھ حظ یہِ تصوف دٔرِتھ؟ کم کم اصوٗل چھِ اَتھ، کم کم پٲے چھِ اَتھ اور واتنہٕ خٲطرٕ؟ بہٕ کَرو اَکھ کَتھ، پرٛٮ۪تھ کانٛہہ چھُ پننہِ اندازٕ اَمِچ وٮ۪ژھنَے کران۔ آ، پرٛٮ۪تھ کانٛہہ۔ بہٕ وَنہٕ یہِ ہن، چوٗنٛکہِ تصوف چھُ سُہ اَکھ لفظ اَکھ یُس شریعتَس منٛز کُنہِ جایہِ چھُنہٕ درٕج۔ یہِ چھُنہٕ آمُت یوٗ یِتھ پٲٹھۍ تصوف لفظ اَتھ منٛز کِہیٖنۍ حظ، کُنہِ تہِ جایہِ چھُنہٕ۔ مگر ییٚمہِ ساتہٕ أسۍ علماہَن ہُنٛد لیکھُن پران چھِ تہٕ تَتھ پٮ۪ٹھ پَتہٕ ہنا سرُن چھُ یَژھان، سران چھِ یا سٔرِتھ تحقیٖق گژھان چھُ۔ بہٕ وَنہٕ یِتھ کٔنۍ، قرآنِ مجیٖدَس منٛز چھُ اللہ تعالیٰ بیان کران، پَس ییٚلہِ ووٚن ابراہیم علیہ الصلوۃ والسلام خدایہِ تعالیٰ ہَس، اہن حظ۔ وَإِذْ قَالَ إِبْرَاهِيمُ رَبِّ أَرِنِي كَيْفَ تُحْيِي الْمَوْتَىٰ قَالَ أَوَلَمْ تُؤْمِنْ قَالَ بَلَىٰ وَلَٰكِنْ لِيَطْمَئِنَّ قَلْبِي۔ ییٚلہِ ووٚن ابراہیم علیہ الصلوۃ والسلامن خداے تعالیٰ ہس، اے میانہِ خدایہِ، مےٚ ہاوکھ نا ژٕ کِتھ کٔنۍ چھُکھ زِندٕ کران میت؟ میت۔ خداین ووٚننس، قَالَ أَوَلَمْ تُؤْمِنْ، اے ابراہیم، ژےٚ چھُے نا اتھ کتھِ پٮ۪ٹھ ایمان؟ بہٕ چھُس مومٕتۍ زِندٕ کران۔ دوٚپنس، وَلَٰكِنْ لِيَطْمَئِنَّ قَلْبِي۔ قَالَ بَلَىٰ، کیازِ نہٕ خدایہِ میانہِ؟ مےٚ چھُ اتھ پٮ۪ٹھ مُکمل ایمان، وَلَٰكِنْ لِيَطْمَئِنَّ قَلْبِي۔ بہٕ کیازِ کران چھُس یہِ سوال؟ بہٕ اوسُس یژھان دِلس دیُن تسلا۔ أتی کیٛاہ ووٚننس خداین؟ اَنُکھ ژور جانور۔ اہن حظ۔ علماہو لیکھۍ ژور جانور۔ اہن حظ۔ کم ژور؟ کوا، مُرغا، کبوٗتر اور مور۔ مور۔ یُس یہِ ژور جانور یِم چھِ، اہن حظ۔ یہِ بنیو، مےٚ بنیو، بہٕ چھُس وَنان بذاتِ خود پانے أتی سۭتۍ، اَتے پٮ۪ٹھ گٔے کھڑا۔ یُس یہِ تصوُر چھُنہ أسۍ دِوان تصوُفُک، صوفیتُک، یہِ گوٚو اَتے پٮ۪ٹھ کھڑا۔ کیازِ یِمن ژورن چھِ ژور تِم خصلٕژ، یِم نٔمِس صوفیس چھِ کُلیتن پانس منٛز وایِنٛڈ اپ کرنہِ، ختم کرنہِ، ادٕ پکہِ یہِ برونٛٹھ۔ جزاک اللہ، جزاک اللہ۔ یہِ گۄڈٕنِچ کتھ چھِ۔ اچھا، یِمنٕے کتھن ہٕنٛز تصریح کٔرِتھ، تحقیق کٔرِتھ وٲتۍ علماء یتھ کتھِ پٮ۪ٹھ زِ تصوف، تصوُر ہسا میوٗل تمہِ ساتہٕ، ییٚمہِ ساتہٕ حضرت امام حسن مجتبیٰ، حسین شہید کربلا رضی اللہ تعالیٰ عنہ فرموو زِ تصوف احسان کا دوسرا نام ہے۔ اہن حظ۔ احسان، احسان۔ یُس یہِ احسان چھُ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، صوفیو چھُ اَتھ احسانَس پٮ۪ٹھ کٲفی کینٛہہ بوومُت۔ تہٕ تۄہہِ پھیٖرِ بٹ صٲب أکِس جایہِ، بہٕ وَنہٕ، رمضان بٹ صٲب أکِس جایہِ وَنان، صدق تہٕ صبر، توکل تہٕ رضا، ژاپُن الماس سمتے، دِنۍ زکوٰۃ جانس، رٲچھ ایٖمانس، حجس چھُ مور قربان۔ یہ صدق، صبر، توکل تہٕ رضا، یہ کوئی معمولی باتیں نہیں ہیں، ان پر عمل پیرا ہونا کوئی معمولی بات نہیں ہے، بہت مشکل ہے۔ اور یہی تصوف ہے۔ تصوف بنیادی طور کیٛاہ گوٚو تصوف؟ یہِ چھُ سُہ اکھ کتھا یُس یتھ ونو، یُس یہِ نفر چھُ، یہِ صوفی آسان، یہِ چھُ بے داغ، بے لاگ، کُنہِ تہِ اکہِ خدشہٕ بغٲر آسان۔ امہِ قٕسمُک فقیٖر یُس چھُ آسان، تٔمِس چھُ نیٚچوٗ پنُن تہِ پننُے نیٚچوٗ، اورٕ آو بیٚکہِ سُنٛد لڑکہٕ، سُہ تہِ ووتُس، سُہ تہِ چھُ أمِس پننُے نیٚچوٗ۔ اگر تٔمۍ یِمن دۄن منٛز ڈِفرنشیٹ کٔر، مۄکلیو تصوف أتھۍ سۭتۍ، اتہِ روٗد نہٕ تصوف کِہیٖنۍ۔ سٮ۪ٹھاہ مُشکِل وَتھ آسان، یُس اَتھ پٮ۪ٹھ پَکہِ۔ اکھ ژٕ تہٕ بیٚیہِ بہٕ گٔنزر مبا۔ سۄ چھِ صٲبن فرموو، بِلکُل۔ اکھ ژٕ تہٕ بیٚیہِ بہٕ گٔنزر مبا۔ ہبا، یہِ چھُے گُمان۔ ہے، ژٕ کیٛاہ چھُکھ وَنان یہِ؟ تصوف یہی ہے۔ تو تبھی نہیں تو شریعت میں تصوف کا لفظ کہیں آیا ہی نہیں۔ مگر علماء دیُت امہِ انداز یہِ امِچ وضاحت کٔرمٕژ زِ اب یہ کتابوں کی زینت بن چکی ہے، صوفیت کی کتابوں کی زینت بن چکا ہے۔ بِلکُل۔ تو تبھی۔ گوٚو، چھٲکرس ونو أسۍ یی حظ زِ صوفیتُک مُدعا تہٕ مقصد چھُ خۄدایس نِش واتنٕچ اکھ سیٚز۔ اکھ سیٚز تہٕ پٔز وَتھ۔ بیٚیہِ پٔز وَتھ، بِلکُل۔ بِلکُل۔ تہٕ اتھ منٛز چھِ خۄدایَن پنُن پان لبنہٕ خٲطرٕ فرمومُت کہ محمد سے وفا تو نے تو ہم تیرے تیرے ہیں، ہاں، بِلکُل۔ یہ جہاں چیز کیا ہے، لوح و قلم تیرے ہیں۔ ان اللہ و ملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ بلا شک خدا تہٕ تٔمۍ سٕنٛدۍ ملائک حضرت محمد صلی اللہ علیہ وسلم پٮ۪ٹھ درود و سلام سوزان، اے ایمان انن والیو، تُہۍ تہِ سوٗزِو یِمن پٮ۪ٹھ درود و سلام تاکہِ تُہۍ لٔبِو نجات۔ تہٕ ٲخرس پٮ۪ٹھ بوزہاو تُہنٛدِ بیٚیہِ مٔدرِ تہٕ میٹھۍ زبٲنۍ نعتیہ شریف۔ بسم اللہ الرحمن الرحیم۔ گژھکھ نا اے نسیمہ از مدیٖنس، ونکھ میٲنی سلامہ نازنیٖنس۔ ادب رٔچھِتھٕے ژٕ ؤنۍ زِ چھُ سوٲلی۔ أژِتھ دربار کٔرۍ زِ حال حٲلی۔ بٔنِتھ آمُت۔ بٔنِتھ آمُت، ؤنِتھ ما غٲرزانس۔ بٔنِتھ آمُت، وَنَے ما غٲرزانس۔ رٔٹِتھ دامان چھُس تس ماہ جبیٖنس۔ مرحبا، مرحبا۔ ژٕ دٔپۍ زیس اکھ گداگر مُبتلا چھی۔ پیوٚمُت سریٖرس سٮ۪ٹھاہ سُے ابتلا چھُے۔ بنُن گُدرُن تہٕ بیٚیہِ احوال ؤنۍ زٮ۪س۔ عرض کٔرۍ زٮ۪س تہٕ میٲنی حال ؤنۍ زٮ۪س۔ گٔے رٲژن بِہِتھ تنہا ودان چھُس۔ جزاک اللہ۔ تٔمِس غمخارسٕے آلو دِوان چھُس۔ تسٕنٛز رحمت چھِ جٲری عام خاصن۔ ہلم دٲرِتھ بہٕ روزے واوٕ پراران۔ ژٕ دٔپۍ زٮ۪س دٲدۍ لد محتاج بلی ہا۔ واہ، واہ، واہ۔ نظر اکھ رحمتٕچ کر تس تہٕ پھۄلی ہا۔ جزاک اللہ، مرحبا۔ سٮ۪ٹھاہ رُت کلام تہِ بوزنٲے اَسہِ محتاج صٲبَن۔ تہٕ محتاج صٲبَس سۭتۍ کَتھ کرنہٕ پَتہٕ باسیو یہِ زِ پٔزۍ پٲٹھۍ چھُ محتاج صٲب اکھ تجرُبہٕ کار تہٕ باصلٲحیت شٲعر۔ یِمو دِژ مُدلل زان تہٕ واریاہَن کَتھَن درٛایہِ گیٖنۍ تہٕ کینٛہہ کَتھٕ روزٕ باقٕے تہِ۔ اگر زندگی ٲس، یِمن سۭتۍ کرو بیٚیہِ کُنہِ ساتن مُلاقات۔ تہٕ یِم کتھٕ اَسہِ کرنے روزٕ تہٕ تِمن کڑو واش بیٚیہِ ساتن۔ تہٕ وٕنکیٚنس کرو محتاج صٲبُن أسۍ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ زِ یِمو دیُت اَسہِ پانس سۭتۍ کتھ کرنُک اجازت۔ تہٕ اَمہِ خٲطرٕ چھِ أسۍ یِہُنٛد سٮ۪ٹھاہ شُکُر گُزار۔ تہٕ بوزن والٮ۪ن وَنو یی زِ سٮ۪ٹھاہ جلد آسہِ ییٚمہِ پتن سون بیٛاکھ اکھ نوٚو پروگرام، سُہ تہِ آسہِ أکِس جان صوفی شٲعرس سۭتۍ۔ تُہۍ روٗزِو توٚتام اِنتظارس تہٕ دِیِو وٕنکیٚنس اجازت۔ السلام علیکم۔